عرس مبارک فقیٖر غفار صٲبِ کرٛال رحمتہ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان 15 تہٕ 16 دسمبر 2025 بروز ژٔنٛدٕروار تہٕ بوموار، یہِ زن زیارت شریف موجود چھِ ضلع بڈگام کِس وُترِہل مقام علاقس منٛز۔ تۄہہِ پاوو ژیتس زِ یہِ عرس مبارک چھُ پرٛٮ۪تھ ؤریہِ عقیدت و احترام سان، جوش و خروش سان مناونہٕ یِوان۔ امہِ باوجود 15 دسمبر رٲتۍ راتس شب خوٲنی ہُنٛد اہتمام سپدِ، یتھ منٛز زن رٲتۍ راتس ختمات المعظمات، تلاوت کلام پاک تہٕ نعت خوٲنی ہُنٛد سلسلہٕ لگاتار جٲری روزِ۔ تہٕ 16 دسمبر آسہِ دۄہس توٲریٖخی رسوماتن ہُنٛد انعقاد۔ انتظامیہ طرفہٕ چھِ تِمن سہولیاتن ہُنٛد فراہم عملس منٛز اننہٕ یِوان تاکہ عقیدت مندانن گژھِ نہٕ کُنہِ تہِ مشکلاتُک سامنہٕ کرُن پیوٚن۔ تۄہہِ سارنٕے دوستن تام پُرخلوص اطلاع یِوان دِنہٕ زِ اتھ بابرکت مجلس منٛز کرن شرکت تہٕ سپدن فیض یاب۔ یِتھی اطلاع زاننہٕ خٲطرٕ روٗزِو سانہِ چینلہِ سۭتۍ جُڑِتھ۔ ویڈیو کٔرِو زیادٕ سے زیادٕ شیئر۔ شُکریہ۔